چَرٕس چھِ کران گرِ، تُہۍ کیٛاہ چھِو وَنان؟ تۄہہِ کیٛاہ گوٚبرِو چَندَس منٛز چھُ؟ تۄہہِ چھُوا سِگریٹ چھُوا، چَرٕس چھُوا، ڈرٛگٕز چھُوا، پھٔلۍ چھُوا؟ تُہۍ کیٛاہ چھِو نہٕ یِمَن ژیٖرۍ پَکہِ یِمَن چَکر، تُہۍ ٲسِو سکوٗل، یِم کَتہِ چھِ سکوٗل آسان؟ یِم چھِ دۄہَس آسان یَپٲرۍ وَتو پٮ۪ٹھ پھیران۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ حظ فیاض احمد، ڈپٹی سرپرست لائسنس رفیع آباد، حلقہ ٹنڈو صاحبان۔ بہٕ حظ کران I جی صٲبَس اپیل، بہٕ چھُس کران I جی صٲبَس اپیل، یِم ڈرٛگسَس چھِ، تُہۍ کیٛاہ چھِو نہٕ بابا کدل، بابا پورہ۔ بابا پورہ۔ حبہ کدل سٹریٹ۔ حبہ کدل سوما پورہ۔ تُہۍ کیٛازِ چھِو نہٕ اَتھ پٮ۪ٹھ کَتھ تُلان؟ ییٚتہِ کیٛازِ ڈرٛگسٕز زیادٕ گژھان؟ ییٚتہِ حظ چھِ واریاہ ڈرٛگسٕز گژھان، چرس گژھان، ڈرٛگٕز گژھان، بیٚیہِ چھِ یِم پھٔلۍ کھٮ۪وان۔ تُہۍ کیٛازِ چھِو نہٕ اَتھ پٮ۪ٹھ کَتھ تُلان؟ تُہۍ تُلِو سا یِہِنٛدۍ یِم مٲلۍ، یِہِنٛدۍ یِم پیرنٹس نِیِو بُلٲیِتھ، یِمَن سۭتۍ کٔرِو کَتھ۔ کیٛاہ یِم نِیِو، یِم کٔرِو کَتھ، یِم بُلٲیِو تھانَس پٮ۪ٹھ کُنہِ جایہِ۔ ییٚتہِ پُلیٖس سٹیشن نزدیٖک آسہِ، یِمَن ہیٚکن سٲری بُلٲیِتھ۔ پرٛٮ۪تھ کٲنٛسہِ چھِ أسۍ کران، D S P, D I جی یَس کران، ایس ایس پی یَس کران اپیٖل، یِم پیرنٹس نِیِو بُلٲیِتھ، یِمَن نِیِو بُلٲیِتھ، یِم پرٛژھِو تُہُنٛد بَچہٕ کیٛازِ کران غلط، یِم کیٛازِ ڈرٛگسَس پٮ۪ٹھ کران، تُہۍ کیٛازِ چھِو نہٕ یِمَن تَلٲشی کران گرِ؟ تُہۍ کیٛازِ چھِو وَنان، تۄہہِ کیٛاہ گوٚبرِو چَندَس منٛز چھُ؟ تۄہہِ چھُوا سِگریٹ چھُوا، چرٕس چھُوا، ڈرٛگٕز چھُوا، پھٔلۍ چھُوا؟ تُہۍ کیٛازِ چھِو نہٕ یِمَن ژیٖرۍ پَکہِ یِمَن چَکر، تُہۍ ٲسِو سکوٗل، یِم کَتہِ چھِ سکوٗل آسان؟ یِم چھِ دۄہَس آسان یَپٲرۍ وَتو پٮ۪ٹھ پھیران۔ تُہۍ کیٛازِ چھِو نہٕ یِمَن پرٛژھان؟ یِمَن ٲسۍزیو پرٛژھان۔ یِمَن ٲسۍ وَنان، تُہۍ کَتہِ ٲسِو دۄہَس؟ یِمَن حظ چھِ سکوٗل آسان۔ یِمَن ہسا گژھِ کَرٕنۍ کٲم، یِمَن گژھِ ٹیٖچرٕ سُنٛد نمبر رَٹُن، چاہے پرنسپل آسہِ، چاہے لیکچرار آسہِ، چاہے کُس آسہِ یِمَن، تٔمِس ہسا گژھِ پرٛژھُن، یِم ٲسیا سکوٗل نہ ٲسیا۔ أتی ہسا لَگیو تۄہہِ پَتہ تِمنٕے نِش۔ یِم ہسا چھِ آسان دۄہَس بازرو مٔنٛزۍ آسان پھیران۔ یِمَن چھِنہٕ یِوان سَمجھے کہِ یِم چھِ آسان سکوٗل کہِ یِم چھِ آسان پھیران آسان۔ یِم چھِ ڈرٛگسَس کُن لَگان زیادٕ پَہَن۔ یِمَن کٔرِو کٲم، یِمَن پرٛژھِو ژیٖرۍ۔ کیٛاہ ژیٖرۍ یِنہٕ گَرٕ، یِمَن پرٛژھِو، ؤنۍ سا تُہۍ کَتہِ چھِو آسان دۄہَس؟ تُہۍ چھِوا سکوٗل آسان کِنہٕ تُہۍ چھِو آسان بازرو مٔنٛزۍ؟ بیٚیہِ گژھِ یِمَن ژیٖرۍ پَکہِ یِمَن بیگَن ویگَن تَلٲشی کَرُن، پٮ۪نٛٹَس منٛز جیکٮ۪ٹ آسہِ لٲگِتھ، تَتھ گژھِ چیکِنٛگ کَرٕنۍ۔ یِمَن گژھِ وٕچھُن، یِمَن کیٛاہ چھُ اَتھ منٛز آز سۭتۍ۔ کیٛازِکہِ أتی گژھِ تِمَن واریاہ اَصٕل۔ اگر نہٕ کِہیٖنۍ، یہِ ہسا کَرو پُلیٖس اٮ۪پلاے۔ تُہۍ کٔرِو سا کٲم، تُہۍ ٲسۍزیو بُلٲیِتھ، یِم پرٛژھزیو، یِم کیٛازِ چھِ ڈرٛگسَس پٮ۪ٹھ زیادٕ آسان۔ یِتھ پٲٹھۍ یہِ ہسا چھُ گژھان واریاہ مُشکِلات۔ یِم باقی لٔڑکہٕ چھِ آسان، باقی تہِ ہسا خراب گژھان اَتھ پٮ۪ٹھ۔ یہِ یوٗتھ ہسا چھُ واریاہ خراب گوٚمُت۔ کیٛاہ یہِ یوٗتھ ہسا چھُ واریاہ خراب گوٚمُت۔ ییٚلہِ نہٕ اَتھ پٮ۪ٹھ کٲنٛسہِ کَتھ باتھٕے تُج، ییٚلہِ نہٕ گَرِکیو منٛز تہِ کٲنٛسہِ کَتھ باتھ تُج، یہِ ہسا سُے نفر یُس کَتھ باتھ تُلان ییٚمِچ چھُ۔ کیٛازِ بہٕ ہسا چھُس دۄہَے تھانَس منٛز اَکھ اَکھ، زٕ زٕ، ترٛےٚ ترٛےٚ لٔڑکہٕ بنٛد، ژور ژور لٔڑکہٕ بنٛد۔ بہٕ ہسا چھُس گژھان تھانَس منٛز، بہٕ ہسا وٕچھان تَتہِ آسان واریاہ، یِم ہسا چھِ آسان واریاہ بہٕ تَتہِ یِم پیکٮ۪ٹ وٕچھان، ڈرٛگٕس وٕچھان، یِم پھٔلۍ پَٹ وٕچھان، یِم ہسا چھِ واریاہ پرٛٮ۪تھ کُنہِ جایہِ آسان وٕچھان۔ مگر یہِ ہسا چھِ آسان، یِم آسان گاڑِ منٛز تہِ چھُس وٕچھان بہٕ۔ تُہۍ کیٛازِ چھِو نہٕ گاڑٮ۪ن چیکِنٛگ کران؟ تُہۍ وٕچھِو ٹرٛیفِک والٮ۪ن چھِ کران، یِمَن کٔرِو سا چیکِنٛگ، پُلیٖس وٲلۍ رٔٹِکھ سۭتۍ، پُلسہٕ وول اَکھ اَکھ رٔٹِو پرٛٮ۪تھ کُنہِ جایہِ سۭتۍ، ٹرٛیفِک ججَس کران اپیٖل، تُہۍ رٔٹِو پرٛٮ۪تھ کُنہِ جایہِ پُلسہٕ وول اَکھ اَکھ سۭتۍ۔ أتی ہسا گژھِ اَمہِ سۭتۍ ہسا گژھِ واریاہ سہوٗلیت۔ ییٚلہِ تُہۍ سۭتۍ رٔٹِو، أتی وٕچھِو ڈرٛگٕس ما چھِ کٲنٛسہِ آسان اَتھ منٛز سۭتۍ۔ بیٚیہِ چھُ بہٕ خاص طور پر یِمو محلہٕ والیو ییٚتہِ بُلومُت آز أتھۍ ٹاپِکَس۔ بابا پورہ محلہٕ کیو چھُس بہٕ آز خاص طور پر بُلومُت أتھۍ ٹاپِکَس پٮ۪ٹھ۔